رحمہ اللہ، أمۍ دیُت اَتھ زورٕ ذِکرَس کُن اَتٮ۪ن اِشارٕ، ییٚلہِ تَلَس کُن لٲگۍ زیو مُسلمانَس، پَتہٕ نیرِ آواز نٮ۪بر؟ نامُمکِن چھُ پَتہٕ زیادٕ آواز نٮ۪بر نیرُن، یا بوزِ سُہ پانہٕ، نَتہٕ بوزِ لٔڑٕ شخص، تَمہِ دوٗر بوزِ نہٕ کانٛہہ۔ گوٚو أمۍ کیٛاہ ووٚن؟ ذِکرَکھ کَرنہِ مالہِ زیو دِ تالَس، دٔلیٖل رَدِ زالَس کُن۔ یہِ کَتھ أمۍ سٕنٛز رَلان کلامِ مجیدس سۭتۍ، یہِ کَتھ أمۍ سٕنٛز رَلان کلامِ مجید چٮ۪ن آیتن سۭتۍ۔ اللہ تبارک و تعالیٰ کرن بیان، سورۃ الاعراف، آیت نمبر 55۔ یورٕ گٔژھِتھ گژھِ مُسلمان وٕچھُن، اَمِچ تفسیٖر گژھِ پَرُن۔ رۄب کائنات کیٛاہ فرماوان؟ ادعوا ربكم تضرعا وخفية إنه لا يحب المعتدين۔ ادعوا ربكم، ندا دِیِو سٲری مُسلمان، جمعُک صیغہٕ چھُ گوٚمُت استعمال۔ أکسٕے سنگل نفرس خٲطرٕ نہٕ کینٛہہ، ادعوا، سٲری دِیِو ندا، سٲری لٲیِو ناد، سٲری دِیِو فریاد پننِس رۄبِ کائناتس۔ ادعوا ربكم تضرعا وخفية، مگر کِتھ کٔنۍ؟ تضرعا وخفية، آہستہ آہستہ، گڑگڑاتے ہوئے، لۄژِ آواز منٛز دِیِو پننِس رۄبِ کائناتس ناد۔ مےٚ دوٚپ، یہِ چھُ سورۃ الاعراف، آیت نمبر 55۔ اتھ منٛز تہِ کرن مُسلمان اختلاف، نہ وُنہِ کیٛاہ گوٚو زورٕ پٮ۪ٹھ۔ یورٕ گژھُن گژھِ کلامِ مجید کھولُن، تفسیٖر گژھٮ۪س پرٕنۍ، تٔمۍ بارے منٛز کیٛاہ چھَس تفسیٖر لیٚچھمٕژ۔ رۄب کیٛاہ وَنان؟ آواز دِیِو رۄبس، مگر لۄتہِ لۄتہِ، گڑگڑاتے ہوئے۔ بُتھِ چھِ بڑٕ سخت الفاظ مُسلمانو۔ إنه لا يحب المعتدين۔ اللہ تبارک و تعالیٰ چھُنہٕ تِمن سۭتۍ محبت کران، کٕمن سۭتۍ؟ یِم حد درٛٲمٕتۍ چھِ آسان کٲشِرۍ پٲٹھۍ۔ المعتدین، حد نٮ۪بر درٛٲمٕتۍ، آوُٹ آف باؤنڈری گٔمٕتۍ۔ اتٮ۪ن لیکھان تفسیٖرس منٛز سٲری تفسیٖر لیکھن وٲلۍ علماء دین۔ معتدین گوٚو اتٮ۪ن، حالانکہ یہِ چھُ یہِ حظ یہِ، کیٛاہ چھِ أمِس وَنان؟ بریلوی علماء دین چھُ سُہ بوٚڑ عالم دین، کیٛاہ چھِ تٔمِس وَنان حظ؟ ییٚمۍ قرآن چھُ لیوٚکھمُت کنز الایمان، تفسیٖر تَمِچ۔ سُہ تہِ چھُ پننِس تفسیٖرس منٛز اَتھ اَنان۔ سُہ تہِ چھُ دَپان، المعتدین گوٚو حد سے بڑن وول، یہِ ہسا گوٚو سُہ یُس زورٕ چھُ کرٛٮ۪کہٕ لایان پننِس رۄبس۔ کنز الاعمال کہِ حوالہٕ۔ یہِ ہسا گوٚو سُہ، بیٚیہِ چھُ تَتھ منٛز تٔمۍ حدیث اکھ اوٚنمُت۔ حدیث اوٚنمُت أتھۍ آیتہِ کِس تناظرس منٛز۔ حضرت حسن رضی اللہ تعالیٰ عنہ، دپان حضرت حسن رضی اللہ تعالیٰ عنہ ونان، زورٕ ناد دِنس چھِ ساروی کھۄتہٕ 70 درجہِ افضل چھُ یُس اللہ تبارک و تعالیٰ ہس لۄتہِ لۄتہِ چھُ ناد دِوان۔ دپان امہِ آیتہِ نِش چھُ مُراد یُس اللہ تعالیٰ ہس المعتدین، حد کھۄتہٕ نٮ۪بر درٛامُت چھُ سُے شخص یُس زورٕ زورٕ کرٛکھ چھُ لایان رۄبِ کائناتس۔ گوٚو 70 درجہِ افضل ووٚن أمۍ۔ 70 درجہِ افضل ہسا چھِ تٔمۍ سٕنٛز عبادت، تٔمۍ سٕنٛز ندا، یُس لۄتہِ لۄتہِ چھُ ندا دِوان رۄبِ کائناتس۔